سب خوش گزر گیا کرن دنیا سمز یا بان مسلمان مومن بان پور پر بان کمپلیٹ یہ گند مخدا اس و دین اللہ اکن علی السنتہم دین جی تھومت زی پیٹ اچک چھ دیوان یمز میشر چھ تیم چھ چھ دیوان یمز تشر ہون تیم چھ اس مز نبر سنا کڑی گند مخدا اس یا روز مومن روز پور پک مومن تمام اصول اپناؤ یہ نہیں کہ بہ رٹا یت یت مے فائدہ چھ یت مے خوش چھ کران اس تمے سنت اپنائی مت یم سنت سہل چھ یزار تھو تھون سنت یہ چھ سہل ترائے ملیا وند ترائے مز ات پٹرن پت ترن صاف کر یہ سنت تمام مستحب چھ یہ چھ سہل مستحب اخ مٹھ ریش تھون چھ مستحب یہ چھ سہل اور چھ اس زیٹھ مت کیا چھ پرابلم چھ اور چھ نماز شب خاطر صبح تھود وتھن سہرس چاہے وند آس رت کول سہ چھ سنت سپنوت سہل تھن اپن یا بن مومن پور بن نت مہ بن کی نت نیر یہ گند مہ خدایس ست یہ گند مہ امام حسینس ست یہ گند مہ قرآنس ست بازی مہ کر گندن چھ نہ یہ تماش چھ نہ یہ یہ لائسا بل حضل قرآن تماش اہل بیت تماش چھ اہل بیت ہند ناؤ پامال کر مز ہاؤن چھ پنو کارو ست یا بند کار تی کر اہل بیتو ون توبک درواز ہمیشہ چانہ خطر یاد یہ گو سرکار سید شہدا حضرت امام حسین یہ دین دینس پہ کھانا آو امام دبا پرواہ چھ نہ کی بخش سور یہ دینس پہ یہ تابل قتل کھا رٹ امام حسین تریش نہ ٹھ بگر تریش تم سن ناوس پہ سہ بخش جوانہ انسان کر احد کی توب کر یہ گو تہ گو پتھن گو سہل ازکی پہ نو زندگی یہ گو تہ گو پتھ کن کشر پہ کرو تھونے مکلو سہ ازکی پہ نو زندگی یہ کور تہ کور چلو وی سہ یہ واپس و کرو پشیمانی بی کرو مغفرت ات پہ خدا مے بخت دیت مگر ازکی پہ تہ یہ زندگی چھ ون 30 ور سے بی 30 وری چھ تہ بی 30 وری چھ پنژہ ورس وہ ٹھے بی وہ وری چھ شیٹ ورس وہ پی ٹھے بی 10 وری چھ سم بامبر کنشن بامبرن ضرورت سہ غفور رحیم سہ بخشان مگر یہ دینس پہ یہ اگر نہ یہ تماش کر سہ بخشے نہ سہ بخش امام زین العابدین علیہ الصلاۃ والسلام فرماوان دپان اگر سہ شمر یہ کن میں دوران دوران یہ مے نش پہ دپم یا امام یہ تلوار یہ تھوک نہ اتھ امانتن دیم امانت دیم یا امام یہ امانتن یہ تلوار یہ تھو تو اتھ امام زین العابدین علیہ الصلاۃ والسلام فرماوان دپان تیوت چھس بہ دینس پہ قاربند تیوت چھس بہ امانت دار اگر بہ اگر شمر دیم پن تلوار دپم یا امام یہ تلوار تھو امانتن اتھ بی اس پائی کہ امی ست مورن میون باب مظلومی کربلا بہ کر یہ ذرا تہ ات تلوار خیانت کی بہ کرس نہ خیانت یل واپس شمری تمہ کر تلوار بی واپس اش ایم سی امام سن پیروکار سانی امام چھ تم کی سانی امام چھ یم